إن الحمد لله نحمده ونستعينه من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأن محمدا عبده ورسوله صلى الله عليه وسلم بشك تمام تعريف الله تعالى سنتظر يسس مدره مغانجي يس الله تعالى هداية دي تاسشن غمراه كرمولكا يس غمراه كي تاسشن هداية دنولكا بشك سمج قوهي ديوان كي چنكا معبود برحق سواي الله يسكون چو یس نکان شریک چھو بیش امیش تکوری دیوان کہ محمد صلی اللہ علیہ وسلم چھا اللہ تعالیٰ سنی بدر تبیتیم سنی پیغمبر پیتیم اس خود بس اندر مچھاو ایسی مصافہ تات متعلق پوچھ ایسی تات متعلق پوچھ ایسی ہوئی کہ عمومی طور امسات مسلمان مسلمان سنکھان چھے تو اکر سلام تو بے گئتا سکت مسافہ یعنی دچن ات رلائی ہمسنیز دچنس ات سے تو ام پاتر بچے اس اکات تھی کہ اگر سفر پیٹ کان شخص آو ام پاتر چانچے صحابہ ہم طریق کی تن پات اش کران تن کیا نالبود تھی وہ عمومی طور شن نالبود کی بلکہ ام سات سفر پیٹ ہی یا حکو ہن تم سات وائر اکل کان دوست یا کان سمچے تو تم سات کہی یعنی ام سے کیا نالبود تھی ایم پت چھ اسی کہ رسول اللہ صلی اللہ علیہ وسلم تم ہندس دست مبارکس اس آئی کی صحابی اور وفد آئی تو تم کو رسول اللہ نے دست مبارکس کیا تو بوس یعنی من کر تم سے کوئی زیاد کو زیاد یہ اخذ کرے کہ یعنی کہ عالم کا تو شخص اس یعنی ایمس ان ایمس ان قدر لوکن مس کا تازی ماسی تو تم حقن زیاد کو زیاد تسند اتس من پہ مگر اخ مس اس صورت کا فتنہ گشت منز گشت کھڑا کہ ایم پت شان چھ کہ ایک مجھے اس کی یعنی کنسی خطر جوٹی نکی یعنی سلام ویز یا اس وچھو ات پوٹ کی یو زن ات سوٹ یا کل سوٹ سلام کہتی اشار کی ایم پت وچھو اس اکات تھی کہ اگر وہ وچھو مبارک بودی یعنی مبارک مبارک بودی دن صحابہ منزی اوس موجود تا ایم پت وچھو اس اکات سکو یہ کہ یو زن یہ اتس مہن کارن یا اس بچان چھے پانن مول یا موج پنس اولاد اس کران مائن تی یا اولاد کران پنس مولس یا ماج کران مائن تو اس صورت چھ بالکل جائز تو اتن مشان چھ مگر چونکہ ایشو نے عام کی یعنی عام کا اتوڑ کا شخص اچھے تو بس کرے گسا پت کرے مائن نہیں چھ عام کی ایم پر مشان چھ اس کو اتن یونزن مشان چھ اس کی بچ چھ یہ بچ چھ انک مستحق کہ ایم سے کی بڑ پیار محبت سان پیش یعنی تو یہ بچہ وچان پن زچن تو امس تک بڑ بہترین تربیت گھن ادب دن امس یتن وچان مسلمس اندر شہ ساس اکھ ہتھ ستتھ نمبر حدیث ات مز وچان ان ابی ہریرہ شعبہ ہریرہ رضی اللہ عنہ روایت کران ان اقرا ابن حادث رضی اللہ عنہ دپا اقرا رضی اللہ عنہ سوس ابصر النبی صلی اللہ علیہ وسلم اے وچ رسول اللہ صلی اللہ علیہ وسلم یقبل الحسن یہ کران وین کس حسن رضی اللہ عنہ یعنی یوزن فاطمہ رضی اللہ عنہ تم سن لڑکو اس یعنی رسول اللہ سن گیا یہ کوئی ہم لڑک دپا امس کر کمیس بچس مائن فاقال دپا ام ساتھی وچ کو اکرا ابن حادث رکھتا ہم نکاف کرا یہ چیز کرا رسول اللہ صلی اللہ علیہ وسلم تا فاقال دپا ام اکرا رضی اللہ عنہ نون دپن انہ لی اشارتا من الولد میں اصلا چھو کیا دا شوی دپا ام بیشو دا شوی ما قبلت واحدا منهم مگر مشن مائن کرمز امامز ایکست ویم ساتھی رسول اللہ سمچان چھے اسی کہا دور آو امیس فرمو رسول اللہ صلی اللہ علیہ وسلم واپس فقار رسول اللہ صلی اللہ علیہ وسلم انہو من لا یرحم لا یرحم فرمو اس نے رحم کر کے تا سو چھن رحم کرنے دی وہاں کی یعنی ایک طرح پکنی بچے سو چھے بارحالی رحم ان آئے کرم کہ امیس ایک بڑھ بہترین طریقہ اس میں پیش ہوں امیس ایک چھن چڑھا ہوں کی بلکہ انسان اگر یہ بچ تو چھن رسول اللہ صلی اللہ علیہ وسلم امیس بچے سے سلام کر کیازِ اتنی سمجھ یہ سلام سے کیا تھا یعنی مسلمان ہم طریق اور اتنی لائق یہ عادت بنے امس ایم اور بہترین اخلاق امس بچس مز دے وائے کرا فکر امس بچس پر رحم کر کہ امس سے مان کر ایم پر چان چیز بخاری اندر 3019 نمبر حدیث
یہ قول البراء یہ براء ابن عازب رضی اللہ عنہ روایت کران دپان تما فدخلت مع ابی بکر رضی اللہ عنہ علی اہلی باس اساس ابو بکر صدیق رضی اللہ عنہ سر ام سنس عیال نش فاذا عائشہ تو تما اتس اس عائشہ رضی اللہ عنہ چونکہ اس لکڑ بچی دپان ابن تو ہو ام سنس کور مزدجی اتن یا سر اس لیٹ قد اصابت ها هما ام سوس تح کھوتمت یعنی ام سوس تح کھوتمت ام اس عائشہ صدیقہ رضی اللہ عنہ ام اس بچی اس تح کھوتمت تا ام پتہ دپان فرا ایتو ابا مے اس وچ ام سن مول یعنی ابو بکر صدیق رضی اللہ عنہ سا سا وچ مے فقب بلا خدہا تیمے سے تے اس پنی بچی عائشہ صدیقہ رضی اللہ عنہ یا کیا بوت کس روحس پر کرنس کیا کرنس مول ایت پڑھ چان چ پنس بچس مول کران یا موج کران ای چھ ام اس اف روحس پر کران کیا مول تے ایت پچھ لکس بچس مول کریا موج کے تران فکر کی یہ گس اور ام پتہ منس وقالا ونس کیف انت یا بنیہ اے گوبریت سکس چھا یعنی حال کیا چھا یعنی ایت پڑھ سنان چھ بیمار کیا حال تھا چھا گو اتن تران فکر کہ ابو بکر صدیق رحم کر پنی بچی یہ مان کرنس اسی سوال پنس بچس کر کہ مول ام پتہ چھان چھس اس ممکن کہ کن ساتھ گس کہ معاملہ خوشی ہن جی یہ خاندار چھ یہ کر امس پنس خاندار اس مول کلس کرس یا کن جائے کرس بہرحال ام سن خطر چھ یہ خاندار تو ام سن خطر چھ کان اتھ مز کان دقت کی سچ تران اس فکر اس پچھان ابو داؤد سندر چھ 5790 نمبر حدیث یت مز تران کا فکر ای کی چونکہ یہ وچھان چھ حدیث آج چھانا یہ واقعہ گڈن سو گو ام ساتھ عائشہ صدیقہ رضی اللہ عنہا یم ساتھ امس منافق کو تہمت لج غلط اور امس امتچ ماج لج تہمت یہ غلط اور ام پتہ بہرحال پتہ وچھان کہ رسول اللہ صلی اللہ علیہ وسلم تم تہ امس سوزان مالم دپان چھ نیر گس تان مالم اور ات چھس ونان دپان چھ گس اگر چہ گناہ کورمت چھ تیل کر استغفار بے کر اللہ تعالیٰ کن تو تکیاز رسول اللہ صلی اللہ علیہ وسلم کانہ علم الغیب کی یوتھ نہ واضری کانہ چیز پتہ لگہ اور ام پتہ عائشہ صدیقہ رضی اللہ عنہا گسان رسول اللہ صلی اللہ علیہ وسلم پنہ یارن سۭتۍ مشورہ کران تہ کیا باسان میانہ خاندارن ہندس بارس مز کہ کیا ہیکیا ممکن یہ ٲسِتھ کہ میٲنۍ خاندارن آسہِ کیٚنٛہہ بہرحال یم سٲری چیز گژھِتھ وٕچھان أسۍ پتہٕ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم اخیرس پٮ۪ٹھ گژھان چھِ أمِس عائشہ صدیقہ رضی اللہ عنہا گرٕ یعنی ابو بکر صدیق رضی اللہ عنہ گرٕ گژھان اتنی ونان چھِ دپان ان عائشہ صدیقہ رضی اللہ عنہا کال دپان ثم قال چونکہ تمہِ ساتہٕ گٔے پتہٕ وحی نٲزل رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ امہِ پتہٕ فرمووُس رسول اللہ صلی اللہ علیہ وسلم ابشیری یا عائشہ تو اے عائشہ صدیقہ رضی اللہ عنہا گژھ ژٕ خۄش کیازِ فإن اللہ قد انزل عذرتی بے شک اللہ تعالیٰ کوٚر نٲزل چون عذر یعنی مراد چھِ چون یُس یہِ اوس تہمت لٔجمٕژ اَتھ برات کٔر اللہ تعالیٰ نٲزل وقار علیہ القرآن تہٕ رسولس منٛز کٔر أمِس قِرات قرآنٕچ یَتھ منٛز أمۍ سٕنٛز برات ٲس شٲمِل امہِ پتہٕ فقال ابوا دپان اتٮ۪ن عائشہ صدیقہ رضی اللہ عنہا دپان مےٚ ہسا ووٚن پنٕنۍ مٲلۍ مٲج گوٚو مراد چھِ أمۍ سٕنٛز موج تہٕ بیٚیہِ بکر صدیقہ رضی اللہ عنہ مول دپان مےٚ ہسا ووٚن پنٕنۍ مٲلۍ مٲج قومی وۄتھِ گژھِ کھڑا فقبلی لی راس رسول اللہ صلی اللہ علیہ وسلم ژٕ کر مانہِ رسول اللہ سٕنٛز ساروی وارکس یعنی چوٗنٛچہِ ژےٚ دِنے خوشی ہُنٛد پیغام یہِ مگر بہرحال عائشہ صدیقہ رضی اللہ عنہا اوس سٮ۪ٹھاہ تکلیٖف ووتمُت اور أمِس اوس یِتہِ تھوڑا صدمہٕ ووتمُت پنٛنہِ جایہِ کہِ رسول اللہ سٕنٛز کٔر نہٕ مےٚ پَژھ کینٛہہ مگر بہرحال رسول اللہ سٕنٛز اَتٮ۪ن بَشر پیغمبر ٲسۍ مگر اَتٮ۪ن ٲسۍ بَشر یعنی کیٛاہ پَتہ چھُ کوٚرمُت چھا نہٕ چھا اَمہِ پَتہٕ وٕچھان چھِ دَپان فقول تو اَتٮ۪ن آو غٲرت وۄنۍ أمِس یعنی عائشہ صدیقہ رضی اللہ عنہا أمۍ ووٚن یِمَن احمد اللہ لا ایاکما بہٕ کَرٕ اللہ تعالیٰ سٕنٛز تعریٖف تٕہٕنٛز کَرنہٕ کینٛہہ یعنی پنٛنِس مٲلِس ماجہِ ووٚنُم تٕہٕنٛز تعریٖف کَرنہٕ کینٛہہ بُخارِیَس منٛز چھُ آمُت 87 نمبر حدیث تَتہِ چھِ آمُت وَلا احمدُہُ بہٕ نَسا کَرٕ نہٕ رسول اللہ سٕنٛز تعریٖف اَتٮ۪ن کینٛہہ تَتھ چھِ وجہ کہِ أمۍ سَمٕجھ کہِ اللہ تعالیٰ ہَن کٔرمَس بہٕ بٔری مگر رسول اللہ سُنٛد کٔرمَس نہٕ بٔری کینٛہہ أمِس اوس بہرحال کوٚر أمۍ ناراضگی ہُنٛد اَکھ اِظہار اَکھ نَتہٕ اوس أمِس عائشہ صدیقہ رضی اللہ عنہا سٮ۪ٹھاہ محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ بہرحال وَنُن چھِ ییٚتٮ۪ن یہِ کَتھ اَتہِ تَران فِکرِ کہِ عائشہ صدیقہ رضی اللہ عنہا ٲس ازواج مُطہراتو اَندَر اور پنٛنِس خانٛدار رسول اللہ سٕنٛز أمِس ووٚن أمۍ ماجہِ یا مٲلۍ ووٚننَس دوٚپنَس ہے ژٕ کَر سا مٲنۍ رسول اللہ سٕنٛز ساروی وارکَس بہرحال یہِ چھُنہٕ چھِ جٲیزی کہِ یعنی خانٛدارٮ۪ن ہِنٛدِ خٲطرٕ خانٛدارَس خٲطرٕ اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ کُنہِ ساتہٕ چھِ یِتہِ مُمکِن کانٛہہ شخص چھِ بَجے یِتہِ آسان یعنی سُہ چھُ گُزران اور گُزرِتھ چھِ پَتہٕ اَمہِ پَتہٕ کانٛہہ شخص آسان غریٖبی سُہ چھِ أمِس گُزرِتھ تہِ پَتہٕ یعنی اَتھ مایتَس تہِ مۄنۍ کَران أتی أسۍ وٕچھان سُہ چھِ سٲری بُخارِس اَندَر چھُ 6367 نمبر حدیٖث اَن عایشہ یہِ چھِ عایشہ صدیٖقہ رضی اللہ عنہا رِوایت کَران پَتہٕ اَتٮ۪ن حدیٖث پَتہٕ وَنان فجاء ابو بکر یہِ وَنان رسول اللہ سٕنٛز وفات کِس مُتعلِق دَپان ابو بکر صدیٖق رضی اللہ عنہا آو فکشف عن رسول اللہ صلی اللہ علیہ وسلم أمۍ ہسا کٔر کٲم أمۍ ہسا ہٹو رسول اللہ سٕنٛز نِش پردٕ یُس پٮ۪ٹھٕ اوس تہٕ یہِ ژادر ہسا ہٹٲو ابو بکر صدیٖق رضی اللہ عنہا فقبلہ پتہٕ دیُت بوسہٕ کٔرٕکھ مۄنۍ کَس رسول اللہ صلی اللہ علیہ وسلم
وتن ممکن یعنی مائتس کر یہ غسل اور ات من عذر کی کہ امس آشا غسل آمت دن کن ونس دن امس ات مز عذر بہرحال ام پہ وچان یہ کت گو ات متعلق وچ اس کت کہ اس یعنی تقدیر یہ بوس دن مائن کر ات بارس مز کیا ام پہ وچان یہ کت کہ یم سات کن سات کان شخص یوان پچ امس بیا شخص ونان مرحبا اس خوش آمدید ہو کران امس تو اس امس ونان مرحبا اس یہ جائز کیاز رسول اللہ صلی اللہ علیہ وسلم نش تہ سی یہ مرحبا کیا مراد مرحبا مراد آسان کشادگی یعنی وسطے ثن کھان تنگی میں گھن گو یہ اگر وچو اس حقیقت مز دعا اگر ات سمجھو وچان بخارس اندر 357 نمبر حدیث ان ام ہانی بنت ابی طالب یہ ام ہانی رضی اللہ عنہ اس ابو طالب سن کور یعنی رسول اللہ سن کیا پتر بینی اس یہ دپان قالت دپان ذہبت الى رسول اللہ صلی اللہ علیہ وسلم عام الفتح دپان فتح مکہ اس زن 8 ہجری مز گو تو ام وری ہسا بہ ہسا گیس رسول اللہ صلی اللہ علیہ وسلم نش پتہ ام پتہ ونان فسلمت علیہ مے ہسا کر رسول اللہ مز کیا سلام فقال مرحبا بام ہانی دپان رسول اللہ فرمو مرحبا ٲسِن ام ہانیس یعنی امس ووٚنُک یہِ دعا یعنی کُشادگی ٲسِنس امہِ پتہٕ وٕچھان چھِ أسۍ کہِ اتٮ۪ن قرآنس منٛز چھُ آمُت یِمن نافرمانن متعلق یِمن جہنمس منٛز وسن والٮ۪ن متعلق کہِ یِمن ہسا یی تتہِ وننہٕ لا مرحبا بِہِم یِمن مہ ٲسِن مرحبا کینٛہہ یا یِتھے پٲٹھۍ لا مرحبا بِکُم مسا ٲسۍ نو تۄہہِ مرحبا کینٛہہ یعنی کانٛہہ کُشادگی مہ ٲسۍ نو کینٛہہ بٔلکہِ آسیو تۄہہِ کیاہ تنگی بہرحال أسۍ چھِ وٕچھان امہِ پتہٕ بُخارِس اندر 53 نمبر حدیث اتہِ چھِ وٕچھان کہِ قوم ییٚمہِ ساتہٕ آو رسول اللہ صلی اللہ علیہ وسلم نِش تہٕ امہِ پتہٕ ووٚنُکھ فرمووُکھ قالا مرحبا بالقوم مرحبا ٲسِن قومس گوٚو یُس یہِ دعا یعنی یہِ چھُ مرحبا ونُن تہٕ یہِ چھُ سُنتہٕ سۭتۍ جٲیِز کہِ کانٛہہ اگر یی تِمن یہِ ونُن یِتھے پٲٹھۍ وٕچھان چھِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم معراجس کھٔتۍ اور امہِ پتہٕ وٕچھان چھِ یہِ کھٔتۍ ہیوٚر تہٕ اتہِ گوٚو یِمن انبیاء علیہ السلام سۭتۍ کوٚر اللہ تعالیٰ ہن کرُن یِمو کیاہ ملاقات اتھ منٛز وٕچھان أسۍ کہِ اتہِ تہِ کوٚر یِم زن انبیاء علیہ السلام ٲسۍ ییٚمہِ ساتہٕ تِمن ملاقات کوٚر رسول اللہ صلی اللہ علیہ وسلم سۭتۍ اور تِمو تہِ ؤنۍ یہِ کتھ أسۍ چھِ بُخارِس منٛز 350 نمبر حدیث اتہِ ووٚنُس پیغمبرو نصر مرحبا بن نبی یہِ صالح مرحبا ٲسِن صالح نبیس گوٚو تِمو تہِ ووٚن اتٮ۪ن یہِ مرحبا ٲسِن امہِ پتہٕ وٕچھان چھِ أسۍ بُخارِس اندر 517 نمبر حدیث تہٕ آدم علیہ السلامن کیاہ ووٚن اتھ معراجس دوران قالا ووٚنُن مرحبا و اہلا یعنی مرحبا ٲسِن اہلن مُراد چھِ آسان یعنی پننُے ٲسِن یعنی پنٛنیارٕے ٲسِن یُس یہِ پنٛنیارٕے ٲسِن کیاہ أسۍ چھِ وَنان تمہِ ساتہٕ أسۍ کٲنٛسہِ وَنان چھِ اہلن منٛز سہل عام عربیس منٛز سُہ کیاہ مُراد گوٚو أسۍ چھِ وَنان تَتھ خوش آمدیٖد مگر اصلی گوٚو سُہ اہلن مُراد زن چھُ پنٛنِسٕے عیالس منٛز یعنی گامن چھنہٕ ضوٚرتھ کینٛہہ یعنی پنٛنیار ٲسِن سہلن یعنی آسٲنی ٲسِن ہموٲری ٲسِن بہرحال وَنُن چھُ تیٚلہِ کہِ اِلہس تہِ یہِ اہلن تہِ ووٚن أمِس آدم علیہ السلام امہِ پتہٕ چھِ وٕچھان أسۍ یہِ کتھ کہِ کانٛہہ کوٗر آسہِ کانٛہہ یعنی پنٕنۍ بٔچی آسہِ کٲنٛسہِ امہِ پتہٕ یا کانٛہہ آسہِ سُہ مرحبا ہیٚکہِ تَس تہِ ؤنِتھ أسۍ چھِ رسول اللہ صلی اللہ علیہ وسلم چھِ یِم لفظ استعمال کٔرمٕتۍ بُخارِس اندر چھِ 633 نمبر حدیٖث ان عایشہ یہِ چھِ عایشہ صدیٖقہ رضی اللہ عنہا روایت کران قالت دپان اقبلت فاطمہ دپان فاطمہ رضی اللہ عنہا آیہِ یعنی یُس رسول اللہ صلی اللہ علیہ وسلم کوٗر ٲس تم شی دپان یہِ ہسا آیہِ پکان کانٛہہ مِشیتہ دپان کانٛہہ مِشیتہ مشی نبی صلی اللہ علیہ وسلم گویا کہِ أمۍ سُنٛد پکُن اوس رلان کتھ سۭتۍ رسول اللہ سُنٛد پکنس سۭتۍ فقال النبي صلى الله عليه وسلم دپان رسول الله فرموس مرحبا بابنتي دونس مرحبا اس میانه کوئی گو اکرا فکری مرحبا لفظ چھ دعا کس معنی اس منز اس ممکن یعنی اگر کان ہیت تمس یہ لفظ ون ام پتہ وشان چھس کہ رسول اللہ صلی اللہ علیہ وسلم یم سات کان نفر آسے کان سفر کرن وول ام پتہ اس امس الودا خطر گسان یعنی سۭتۍ گسان یا امس اس اتن یعنی الودا خطر اتن گسان امس نفرس نش اور امہِ پتہٕ وٕچھان چھِ کہِ رسول اللہ صلی اللہ علیہ وسلم کیاہ ٲسۍ تمہِ ساتہٕ تٔمِس وَنان أسۍ چھِ وٕچھان ییٚتٮ۪ن یَتھ حدیٖثس منٛز سِلسِلَتُ الاحادیث صحیحس اندر آمُت چھُ 16 نمبر حدیٖث یہِ چھِ ان ابن ابی ہُریرہ یہِ چھُ ابو ہُریرہ رضی اللہ عنہ روایت کران ان نبی صلی اللہ علیہ وسلم کانا اذا ودا احدا دپان رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ الوِدا کرہن کٲنٛسہِ قالا دپان وَنان کیاہ ٲسۍ فرماوان کیاہ ٲسۍ تمہِ ساتہٕ ٲسۍ فرماوان یِتھ پٲٹھۍ استودی اللہ دیٖنک و امانت بہٕ چھُس سپرُد کران بہٕ چھُس حوالہٕ کران اللہ تعالیٰ ہس چون دیٖن مُراد گوٚو اللہ تعالیٰ ہے کٔرنے چٲنِس دیٖنس حِفاظت امہِ پتہٕ و امانت بیٚیہِ چٲنۍ امانت دٲری یعنی سُہ کران اللہ تعالیٰ ہس حوالہٕ مُراد گوٚو اللہ تعالیٰ تھٲینے کیاہ امانت دٲری امہِ پتہٕ و خواتی ما عملہِ بیٚیہِ چانہِ عملہٕ منٛز یُس خٲتمہٕ آسہِ یِمن عملن ہُنٛد سُہ خٲتمن عملن ہُنٛد یُس زن چھُ یعنی ٲخری عمال یِم چٲنۍ آسن تِم چھُس کران حوالہٕ کس اللہ تعالیٰ ہس
مراد چھ اللہ تعالی دینے اخیرس پٹھ تہ کیا رتن اعمالن پٹھ کیا موت گو اتن اس رسول اللہ صلی اللہ علیہ وسلم کی کا فرماوان استودی اللہ دینک و امانتک و خواتیم عملک گو یس رسول اللہ صلی اللہ علیہ وسلم فرماوان کیا یہ دعا کے اعتبار کے یعنی اس انسان سے کیا چھ ام کھ بہتر کہ ام سن دین اس پورت کرن تا کو حفاظت کرن اللہ تعالی ام سن امانت دئی تا کو حفاظت تھاون اللہ تعالی یہ پر انسان اخری اعمال دج گسن اصل تا اللہ تعالی کرن حفاظت یہ اس رسول اللہ صلی اللہ علیہ وسلم اس منان اس کنچا سفر سے کنچا نے ہے پتہ اس الوداع کرا ایم پر چھن چھس کہ رسول اللہ صلی اللہ علیہ وسلم ساتھ الوداع کس کرن کا سفر سے کنچا نے ہے ایم سے ات قدرت کے مصاف کرن یا ات تھاپ پر تھاون ایم سے ات تھاپ تھاون جو رس نو یال تراو تھاپ کی یوتے نو اور یہ نفر وچ یال تراو یہ اس رسول اللہ مجھ تو ادب کے نی اعتبار ہوس یعنی پر بہن اگر اس امن آداب پر عمل کرو انشاءاللہ مش یقین کہ ایم ذری گس مسلمان اس مسلمانن درمیان پانی محبت پر کیا اش بہرحال یم چھ اعمال ایتی تھی کہ اکھ مسلمان سان مسلمان سے بہترین روی کران چھ ایم سچ بہرحال اللہ تعالی ایمن دون درمیان نشان کہ ایمن محبت تراوان ایتی تراو اش مشان ترمذی سندر چھ 3432 نمبر حدیث ایشان ابن عمر رضی اللہ عنہ وانان دپان قال رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم اش اذا ود رجلا یم سات الیدا کر ہم کنس نفرس اخذ بیدہ اش تھپ کرا اتس فوا یدا اوہا اوش نی یلائی نیسی اتراوان کی حتی یکون الرجل ہوا یدا او یدا النبی صلی اللہ علیہ وسلم یو تین نی یہی نفر ترائی ہے رسول اللہ صلی اللہ علیہ وسلم دست مبارکہ سیا یعنی تو تین اسی اتراوان ایتھے پوئی ویقول بے اوش اس منان یہی استودی اللہ دینک و امانتک و خواتی ما امانی یعنی یہ اس رسول اللہ صلی اللہ علیہ وسلم اس منان ایم پت مشان چیز کہ ام ساتھ کہاں دے ہے ام اس الوداع کرن رسول اللہ صلی اللہ علیہ وسلم ام اس انکتر اس دعا آتی کا کیا اس بارا کان شخص دراو امی سفرز گسن کنجائے گسن کہ اس مشکلات ہم باجے سامنے بچ کران اللہ تعالیٰ گستی ہم آسان کرو تو رسول اللہ صلی اللہ علیہ وسلم امیس بار بہترین پر دعا کران تو بین بلکہ باجے صحابہ اس گسان تو مجھے یا رسول سانی خطر دیو انہیں زائد راہ خطر کیسا زائد راہ اس نے مراد تم من ہنما تو مجھے زائد راہ مراد بنا کہ رسول اللہ صلی اللہ علیہ وسلم دعا کرنا اس یوں تھی اس سفرز میں آسانی گسی یا کان نصیحتہ کرن اشتی مشان ترمیزی سندر چھو چوائیتر شب چوائیتر جو نمبر حدیث آن آنس ایش انس رضی اللہ عنہ روایت کران قال دپان جاء رجل الى النبي صلى الله عليه وسلم دپان رسول الله صلى الله عليه وسلم اح نفرا فقال ان قر ارس يا رسول الله صلى الله عليه وسلم اني اريد سفر يا رسول الله صلى الله عليه وسلم بحث بسان سفر کا فزبدني مدي تو زائد رہ کی سا یعنی کہ زاد جس وقت خطر میں یہ وقت من ضرورت لگے قال ان فرمو زودك الله التقوى اللہ تعالی کرنے چا عطا کیا تقوى یعنی اتھ وقت اندر روزنے تقوى اتھ اندر روزنے اللہ تعالی سن کھو اتھ اندر روزنے اعمال تم اللہ تعالی سن فرمانس مطابق آسن قال زدنی دپان ان صحابن ان کیا کر ان کر عرض یار سن زیادہ پہن کر تو نے یعنی دیکھی سا قال وکفر ذنب فرمو ہس مغفرت کرنے اللہ تعالی چانے گوٹ ان پت قال زدنی بی ابی انت و امی دپان ان پت کر عرض ان صحابن تا میون مول موج اس نے تہ پٹ قربان زیادہ پہن کریو ہس قال ویسر لک الخیر حیث ما کنت ایم پت کور ہس بیک پہن دعا کیا ونس دپاس یسر لک الخیر اللہ تعالی کرنے خیر چان خطر آسا حیث ما کنت یتن تس آسا گو اتن رسول اللہ صلی اللہ علیہ وسلم ایم سات یعنی ہم صحابہ کر ار صحابہ کر ارس تو رسول مو کر ایمس کیا دعا ایم پت چان چس کیتی ترمذی سے اندر چ 3435 نمبر حدیث ایم سات چ کی طرح فکر کہ رسول اللہ صلی اللہ علیہ وسلم صحابہ گسان یہ سفرز گسان دور آسے گسن کن جائے ایم پتہ اس رسول اللہ صلی اللہ علیہ وسلم دپان مے کر تو نصیحت کیسا وصیت تھی کتھا وئی تو کیا جی رسول اللہ صلی اللہ علیہ وسلم نصیحت یہ اس بڑ بہترین نصیحت اسا کیا اس پیغمبر شکرا اس کو اس عام انسان سن نصیحت کی اس مشان ترمذی سے اندر 3435 نمبر حدیث ان ابی ہریرہ اس ابو ہریرہ رضی اللہ عنہ روایت کرن ان رجلن قال دپان ایک نفرن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم انی اريد ان اسافر مش اراد بکر سفر فاوسنی پس متر تو وسیع یعنی نصیحت کرتو قال ان فرمو علیک بتقوى الله سے پٹ اس نے لج اللہ تعالی سن تقوا کوئی شی بڑ نعمت بڑ بار نعمت تو شو اگر سنی بچ اگر کون جائے گسن دور اس کیا چھ منانا اس اس مشان کہ بالکل عجیب غریب چھ سنانا آسان یہ ہے وائٹ تھرز ہاس تور ما متی یا اوتھرز ہاس کی گاڑی کھسی برابر تتنی اور یور گژھن اس کی ونا مگر ان ساتھ مس یہ دعا کرو اس کہ اللہ تعالی فاتنے صحیح سلام اللہ تعالی تھری خیرس پہ اللہ تعالی سس پر چون دین چون امانت داری تو بھی شو ان ساتھ مول مو یہ دعا بچس کرے بہرحال اچ قبولیت اللہ تعالی کرے ان سے کتری کیا قبول
أشوف شايدا في رسول الله فرمانس عليك بتقوى الله لازم تتبت الله تعالى سمك يعني تقوى إن بات وتكبير على كل شرف بهار تزرس بيت وينجت سمك تكبير يعني تابع مسلمان مشان جاتي هار تزرس من سفر من بقى عايش تجي تزر هكين أول كاش مسلمان الله أكبر يعني بان كوت يثوت بان مگر بان تجي مانا بان بان بس دبانا الله أكبر يتهي بيت بون كون مسان شيء غرام تيش إنسان إنسان بون كون إشان سبحان الله يعني بقوس بون الله تعالى سمي معاملة الله تعالى شو إمام لكين يعني بهترين وشو كاش استعليم عامز دين إن بات يتو يوت مكين دبا فلما أن والله الرجل دبا إن سات في نفر واپس درا فيور يبا يعني إنيرو إن بات قرآن رسول الله صلى الله عليه وسلم دعا قال فرموك اللهم إتوي الله البوتا يا الله إن سين قدر وطن دوري يعني دوري وطن سو سفر كارو ساسا وحب من عليه السفر إن سبت كارون آسان سفر و ايش دعا يعني رسول الله صلى الله عليه وسلم ايش كران امس مسافر ايش سفرس كون غسن وور اوس ام پت وشان چيز بياه کا سو گو يعني اس عمومي طور اس وشان چي اشي وان سپيش مگر يت سماج اس اندر اسلامي اوس نو كوني اي چا سپت سري تري غير اس لني زان اتمس کیا چو ايش وشان کھڑا گس کشن کر يم چ تري چيز کھڑا گس کس بارس م تھيو تو انشاء الله يم تري چيز يا ا گو کھڑا کشن کھتر گس یعنی یہ آوری گو کھڑا ایم سن خطر یہ تازم چھ مانا اشن طریق صحیح کی ایم سن خطر گو یہ کھڑا اشن شان آت بارس مچھو تی کھڑا دی کیا چھ تیچر ایس کلاس مچھ ہم چھ کسان کھڑا تازم کچھ چھ یہ تازم ہم طریق چھ سوئی اس حشن رسول اللہ صلی اللہ علیہ وسلم اور یہ استاد اللہ اچھے یہ کہہ رہے من بچن سلام کوتا بہترین اس اچھ آتان اچھ پرارا نکر کرن شوئر سلام نکر وطن تھو تاوائی استاد آسن چھن سہل تی کی یا گژھ استاد استاد اس اگر سُہ واقعی استاد آسہِ واقعی چھِ تیٚلہِ تِم استاد یِم یَتھ رہنمٲیی ہٮ۪کَن یَتھ قومَس کٔرِتھ مگر ہُہ اُستاد یُس پانہٕ تہِ اوس ڈوٚلمُت حقہٕ نِشہِ سُہ کیٛاہ رہنمٲیی کَرِ أمِس وٕچھو تُہۍ یِتھَے پٲٹھۍ کٲنٛسہِ چھِ اَفسَر آسان کانٛہہ آسان چھُس کانٛہہ بَس یہِ چھُ وۄتھان تہٕ أمۍ ہُہ چھِ یِوان اورٕ سٹینٛڈ اَپ کَران بَس ووٚتھ تہٕ بیوٗ یعنی عجیٖب غریٖب چھی اگر صحیح طریٖقہٕ پَتہ آسہِ تعظیٖمُک کِتھ پٲٹھۍ ہیٚچھنو رسول اللہ صلی اللہ علیہ وسلم یہِ چیٖز گژھِ ہے نہٕ کینٛہہ اور اتھ پٮ۪ٹھ ناراض سون ٹیٖچر گژھِ ہے نہٕ کینٛہہ اتھ پٮ۪ٹھ ناراض سون کانٛہہ شخص گژھِ ہے نہٕ کینٛہہ حتا رسول اللہ سٕنٛدِ کھۄتہٕ کُس اوس کانٛہہ ٹوٹھ صحابہٕ أسۍ چھا تٔمۍ سٕنٛدِ کھۄتہٕ تھوٚد چھا کُنہِ کانٛہہ ژٕ وٕچھ تِمن ہٕنٛز تعظیٖم کِتھ پٲٹھۍ ٲسۍ صحابہ کران تتھ ہا چھِ طٔریٖق گوٚو یِم وَنہٕ بہٕ ترٛےٚ چیٖز اکھ ووٚن مےٚ کٲنٛسہِ ہِنٛدِ خٲطرٕ یہِ کھڑا گژھُن یہِ چھُ ممنوع یہِ چھُنہٕ صحیح کینٛہہ گوٚو اکھ بیٛاکھ گوٚو کٲنٛسہِ کُن کھڑا گژھُن مثلاً اورٕ آو شخص کانٛہہ یہِ چھُ جان تعظیٖمس لایق چھِ اکھ نفر ووٚتھ گوٚو گۄڈٕ أمِس نِش أمۍ پَکُن پانَس یہِ صوٗرت چھِ جٲیِز وٕچھ کوتاہ چھُ أمِس یُتُے یوت چھُ کَرُن نفر وَتھِ تھوٚد یہِ گژھِ أمِس نِش أمِس اَنہِ پانَس سۭتۍ گوٚو یہِ چھِ تعظیٖم یہِ چھِ بہتریٖن تعظیٖم یہِ ہیٚچھنو رسول اللہ صلی اللہ علیہ وسلم اَمہِ پَتہٕ چھِ بیٛاکھ ترٛیٚیِم صوٗرت سُہ کیٛاہ گوٚو سُہ گوٚو کٲنٛسہِ شخصَس پٮ۪ٹھ کھڑا روزُن مثلاً کانٛہہ شخصا چھُ بِہِتھ بَس أمِس چھِ دٔچھِنۍ کھوٚوٕرۍ لوٗکھ کھڑا پٔٹمٕٹَس منٛز یعنی یُس یہِ یِتھ پٲٹھۍ أمِس تعظیٖم سان یِتھ پٲٹھۍ کھڑا روزُن أنۍ تُہۍ پانہٕ آسہِ بِہِتھ یہِ تہِ چھُ مانا البتہ کُس صوٗرت چھِ اَتھ جٲیِز سُہ گوٚو یہِ کہِ اگر کانٛہہ زُٹھ آسہِ بِہِتھ مگر أمِس آسہِ کانٛہہ حِفاظتہٕ خٲطرٕ پہرٕ دِوان کانٛہہ شخص أنٛدۍ پٔکۍ اور سُہ آسہِ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کھڑا گوٚو سُہ یُس پہرٕ دِنہٕ خٲطرٕ کھڑا آسہِ یہِ صوٗرت چھَس جٲیِز یعنی کانٛہہ عُذُر چھُ یہِ ییٚمہِ ساتہٕ بہٕ یہِ کھڑا اَتٮ۪ن چھُ نہٕ کہِ یہِ چھِ أمۍ سٕنٛدِ تعظیٖم خٲطرٕ وٕچھُن بِہِتھ تہٕ أمِس أنٛدۍ پٔکۍ کیٛاہ کھڑا گوٚو یِم ترٛےٚ صوٗرتہٕ چھِ بَنان یِمَن ترٛٮ۪ن صوٗرتَن وٕچھو أسۍ حدیٖثَس منٛز اِنشاء اللہ تعالیٰ یہِ کِتھ پٲٹھۍ چھُ آمُت أسۍ چھِ وٕچھان اَتھ قیامَس مُتعلِق ترمذی اندر چھِ حدیث 1754 نمبر حدیث عن انس یہِ چھِ انس رضی اللہ عنہ رِوایت کران قال دپان لم یکن شخص احب الیہم من رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم کھۄتہٕ اوس نہٕ صحابن کُن کانٛہہ تہِ شخص زیادٕ ٹوٹھ کینٛہہ یعنی اتہِ کران پھیٖرِ کہِ رسول اللہ صلی اللہ علیہ وسلم اوس صحابن نِش ساروی کھۄتہٕ زیادٕ ٹوٹھ کیازِ اللہ تعالیٰ سُنٛد پیغمبر اوس اور أسۍ چھِ وٕچھان کہِ اُہُنٛد محبت تھاوُن سون ایٖمان تہٕ صحابہ تِم ٲسۍ سٮ۪ٹھاہ محبت کران یِمن سۭتۍ مگر سٲنۍ پٲٹھۍ کوٚرُکھ نہٕ محبتَس اَندَر گُلوٗ کینٛہہ تیُتھ زیادٕ محبت ییٚمہِ سۭتۍ أسۍ کُفرَس وٲتۍ یعنی عیٖسایَن کیٛاہ گٔیو تِمو کوٚر عیٖسیٰ علیہ السلامَس تیُتھ گُلوٗ تہٕ زیادتی احترام تِمَن ووٚن اللہ تعالیٰ یِم گٔے کٲفِر یہِ گوٚژھ نہٕ مُسلمانَس گژھُن کینٛہہ مُسلمانَس اوس فرمومُت رسول اللہ صلی اللہ علیہ وسلم فرمومُت بُخاری حدیٖث رسول اللہ صلی اللہ علیہ وسلم فرمو تِمَن اوس نہٕ اندیش وٕچھ کِتھ پٲٹھۍ ٲسۍ اُمتَس کران تِم بَڑٕ نصیٖحت فرمو لا تُطرونی یہِ نہ مےٚ حدٕ بَڑٲیِو کما اطرت النصارى عیسى ابن مریم یِتھ پٲٹھۍ زَن نصارو کوٚر عیسیٰ علیہ السلام بَڑووُکھ حد وۄنۍ اگر تۄہہِ وَنُن چھُو تُہۍ ؤنِو قولوا عبد اللہ و رسولہ
تُہۍ ؤنِو کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد بنٛدٕ بیٚیہِ تٔمۍ سُنٛد رسول، یہِ ؤنِو کَتھ. نَتہٕ چھِ بَڑاوان اَتہِ چھِ روزان پَتہٕ اللہ تعالیٰ سُنٛد رسولَس منٛز فرق. یہِ چھُنہٕ تَران فِکرے کہِ یہِ کیٛاہ بَلاے بَزَر ژاو اُمتَس منٛز. یہِ چھِ أکِس حَدَس منٛز محبت رسول تھاوُن چھُ ایٖمان، اَتھ چھُنہٕ کانٛہہ شک، یہِ چھُ ضروٗری لازِم. اور صحابَن ہٕنٛدِ کھۄتہٕ کَتہِ ہٮ۪کو أسۍ محبت کٔرِتھ؟ ژٕ وٕچھ تَتھ تِمو کِتھ پٲٹھۍ کوٚر بہتریٖن پٲٹھۍ محبت أکِس حَدَس تحت، یوٚتُے پیغمبر سُنٛد حق چھِ توٚتُے تُہۍ آو محبت کَرنہٕ تہِ. أسۍ چھِ وٕچھان ییٚتٮ۪ن تی وَنان یہِ دَپان اَنَس رضی اللہ عنہ دَپان کانٛہہ شخص اوس نہٕ یِمَن صحابَن رسول اللہ ہٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ کینٛہہ، یعنی رسول اللہ ٲسۍ ساروی کھۄتہٕ زیادٕ ٹوٹھ. وَقانوٗ اِزارا اَوہ، دَپان ییٚمہِ ساتہٕ صحابا رسول اللہ ہَس منٛز وٕچھان لَم یا قوٗمو، تِم ٲسۍ نہٕ کھڑا گژھان کینٛہہ. کیٛازِ لِما یعلمون من کراہیته لذلك، تِکیٛازِ یِم ٲسۍ زانان کہِ رسول اللہ چھِ اَتھ ناپَسنٛد کَران، یعنی یہِ ٲس رسول اللہ ہٕنٛز ناپَسنٛدگی کہِ کانٛہہ شخص گژھِ ہے تِمَن ہٕنٛدِ خٲطرٕ کیٛاہ کھڑا. گوٚو مےٚ ووٚن یہِ یعنی کٲنٛسہِ ہِنٛدِ خٲطرٕ یہِ کھڑا گژھُن یُس زَن چھُ، اَتھ وٕچھان چھِ کہِ رسول اللہ ٲسۍ ناپَسنٛد کَران پنٛنہِ خٲطرٕ، حالانکہِ تُہۍ چھِو رسول اللہ ہٕنٛز ذات کۭژاہ تھٔز چھِ، مگر اَمہِ پَتہٕ چھِ ناپَسنٛد رسولَس منٛز کہِ تِمَن ہٕنٛدِ خٲطرٕ گژھِ کانٛہہ کھڑا. اور أسۍ چھِ وٕچھان تَوَے کہِ یُس یہِ کانٛہہ کٲنٛسہِ ہِنٛدِ خٲطرٕ کھڑا گژھان چھُ، یہِ چھُنہٕ دُرُست کینٛہہ. کیٛازِ یوٗتاہ صحابَن رسول اللہ سُنٛد ٹوٹھ اوس، تَمہِ کھۄتہٕ چھُنہٕ اَسہِ کانٛہہ شخص ٹوٹھ پَتہٕ، یعنی أسۍ مہ وَنو کانٛہہ شخص تٔمۍ ہٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ، مگر ییٚلہِ نہٕ ہُمَن ہِنٛدِ خٲطرٕ یہِ اوس پَسنٛد یہِ عمل کینٛہہ، تیٚلہِ کَتہِ ہیٚکہِ بیٚیہِ کٲنٛسہِ ہِنٛدِ خٲطرٕ یہِ عمل پَسنٛد گٔژھِتھ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ تِرمذی اندر چھِ حدیٖث 725 نمبر حدیٖث، اَن أبی مِجلَز، یہِ چھُ ابوٗ مِجلَز وَنان، دَپان کالا خرج معاویہ، دَپان معاویہ رضی اللہ عنہ درٛاو، فقام عبداللہ ابن زبیر رضی اللہ عنہ، دَپان عبداللہ ابن زبیر تِہُنٛد گوٚو کھڑا، و ابن صفوان، بیٚیہِ ابن صفوان گوٚو کھڑا، ہیٖنا راوُ، ییٚمہِ ساتہٕ تِمو معاویہ رضی اللہ عنہ وُچھ، کیٛازِ معاویہ رضی اللہ عنہ سُہ جلیل قدر صحابی زیُٹھ اوس، فقالا وُچھ معاویہ رضی اللہ عنہ کیٛاہ اوس، یِمَن ٲس نہ رسول اللہ سٕنٛز تربیت، أمۍ ووٚننَس فقالا اجلسا، دوٚپنَکھ بِہِو سا دۄنوَے، یعنی دیُتنَکھ نہٕ موٗننَکھ نہٕ یہِ کھڑا گژھُن یُس چھُ، یعنی اَتہِ یِمَن تربیت کَرٕنۍ کہِ یہِ چھُنہٕ صحیح کینٛہہ. مےٚ ووٚن تَوَے، بہٕ چھُس وَنان ییٚمہِ ساتہٕ پَتہ آسہِ اُستادَس، ییٚمہِ ساتہٕ پَتہ آسہِ زِٹھِس، یہِ وٕچھِ کہِ یُس أمِس سَباڈِنیٹ چھُ، یُس أمِس ماتحتی چھُ دُنیاہَس منٛز یہِ، تہٕ یہِ وٕچھِ کہِ أمِس سَمجایہِ، یہِ چھُ مُمکِن ہُہ کَرِ یہِ چیٖز، أمِس آسہِ نہٕ پَتہ کینٛہہ، مگر ییٚمہِ ساتہٕ زیُٹھ تیُتھ آسہِ أمِس آسہِ پَتہ، یہِ وَنہِ أمِس فوراً رسول اللہ صلی اللہ علیہ وسلم کَلام، کیٛاہ دٔلیٖل چھِ اَتھ بارَس منٛز، کیٛاہ چھُ کَرُن. وٕچھ تہٕ ماویہ رَتُن وٕچھ اَمے ساتہٕ تِمَن وَنان، دَپان چھُ اِجلہِ ساتہٕ تُہۍ دِیِو پَتھر، کیٛازِ سَمے تو رسول اللہ صلی اللہ علیہ وسلم یقوٗل، مےٚ ہَسا چھُ بوٗزمُت رسول اللہ صلی اللہ علیہ وسلم فرماوان، من سرہو ان یتمثل له الرجال قیامن، ییٚمِس خۄش آسہِ یہِ گژھان کہِ تَسٕنٛدِ خٲطرٕ گژھن مَرٕد کھڑا یِتھ پٲٹھۍ زَن بُت آسہِ، یِمَے آسان چھِ مُجسمہٕ بِہِتھ، یعنی کانٛہہ نَفر چھِ مُجسمہٕ آسان، یہِ چھُ آسان کھڑا، یعنی کُنہِ ہنٛگہٕ منٛگ وجہَس منٛز چھُ آسان مُجسمہٕ کھڑا. یِتھٕے پٲٹھۍ اگر کانٛہہ وٮ۪ژھِ کہِ أمۍ سٕنٛدِ خٲطرٕ گژھن لُکھ یِتھ پٲٹھۍ روزُن بَڑ کیٛاہ، یعنی خاموشی تہٕ بیٚیہِ روزُن یِتھ پٲٹھۍ أمۍ سٕنٛدِ خٲطرٕ، اگر یہِ چیٖز گژھان چھِ پھل یَتا بوا مقتہ مِنن نار، أمِس پَزِ پَنٕنۍ بیٚہنٕچ جاے ژھانٛڈٕنۍ جہنمَس منٛز. گوٚو اَتہِ تَران فِکرِ وٕچھ کِتھ پٲٹھۍ چھُ یِمَن یہِ سَمجاوان، یعنی یہِ گوٚو کِتھ پٲٹھۍ، یعنی اَکھ شخص مےٚ گٔژھ تعجیٖم کَرٕنۍ لُکھ گٔژھ بایٹ روزٕنۍ اٮ۪لٲٹ مےٚ وٕچھِتھ بِہِتھ، یہِ چھُنہٕ یعنی کانٛہہ طٔریٖقَے کینٛہہ. گوٚو یہِ چھُ تَران فِکرِ أمِس کَرِ یہِ خۄش یہِ چیٖز گژھِ نہ، بٔلکہِ تَران فِکرِ اَصلی، کیٛازِ أمۍ تُہۍ چھُو أمۍ چیٖز أمۍ غلط تعظیٖم سۭتۍ چھِ ہُمِس تہِ پَتہٕ خرٲبی یِوان، تٔمِس تہِ باسان بہٕ چھُس کُس تانۍ شاید، سُہ تہِ گژھان گُمنڈَس تقبرَس منٛز پھٔسِتھ. گوٚو ییٚتٮ۪ن وٕچھان چھِ کہِ رسول اللہ سُنٛد فرمان ووٚن یِمَن دوٚپُکھ تَوَے بِہِو سا تُہۍ پَتھ. گوٚو وٕچھان چھِ أسۍ یہِ کھڑا کٲنٛسہِ ہِنٛدِ خٲطرٕ گژھُن، یُس مےٚ گۄڈنٮ۪تھٕے ووٚن کہِ یہِ چھِ مانان. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بیٛاکھ چیٖز، کٲنٛسہِ کُن کھڑا گژھُن. یُس یہِ کٲنٛسہِ کُن کھڑا گژھُن چھُ، اِنشاء اللہ تعالیٰ یہِ وٕچھو أسۍ برونٛہہ کُن، یَتھ منٛز تھوٚو اَسہِ فِلحال یِمو ترٛیو کھڑا گژھنٕکیو صوٗرتو منٛزٕ وٕچھ اَسہِ گۄڈنِچ صوٗرت یُس منع چھِ آمٕژ کَرنہٕ، یُس ناپَسنٛد ٲس رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو یہِ چیٖز کہِ کانٛہہ گژھِ کٲنٛسہِ ہِنٛدِ خٲطرٕ کھڑا. تہٕ اِنشاء اللہ بٲقی وٕچھو برونٛہہ کُن، اللہ تعالیٰ دِیِن مےٚ تہِ بیٚیہِ تۄہہِ تہِ حق تہٕ توفیٖق.